Auzubillahi minash-shaytanir-rajim. Bismillahir-rahmanir-rahim. Dear students of class 8th, Assalamu alaikum wa rahmatullahi wa barakatuh. In the previous video, we discussed about the contact forces, and today we are going to learn about non-contact forces. यानी ओतर पजा कंटैक्ट फोर्स कि कंटैक्ट फोर्स क्या गो आज पढ़न वो नॉन कंटैक्ट फोर्स क्या गो यथ तुम वुचान नाव अमुक करान सजेस्ट एट द नेम इंडिकेट्स सजेस्ट्स नॉन कंटैक्ट मीन्स व्हेन देयर इज नो कंटैक्ट between the object which exerts force and the object on which the force is exerted. यानी युस चीज़ कुन चीज़ पे फोर्स करान तो या चीज़ पे फोर्स करान अमन छन पान वी कंटैक्ट आसान कि हम दूर दूर यह यह समझ यानी कंटैक्ट फोर्स मज पजा कि ये चीज़ यानी बेकिस चीज़ पे फोर्स एक्सर्ट करान मगर अमन फिजिकल कंटैक्ट अम अकिस सत नॉन कंटैक्ट्स मज अकिस सत वन तवे A non-contact force is one which acts on an object without coming physically in contact with it. The non-contact force is a force yus kun cheezes pet act gasan chu magar yel na cheez physically aake ke sath contacts maz asan ki. Ishayma samjh go in non-contact force. Non-contact force यल चीज़ दूर दूर आसन हम हसा कर फोर्स अकिस पे अप्लाई हम कर चीज़ कर बेकिस चीज़ या कर ये पुश आत या कर पुश गो ये पानस कुन सॉरी पुश गो ये दूर कड़ आत पुश गो दखेलना यानी दूर कड़ पुल क्या गो पुल गो खींचना ये पानस कुन आनस लमित यम नॉन कंटैक्ट फोर्स अमन मज गोडिक फोर्स सह गो मैग्नेटिक फोर्स मैग्नेट आसो तुम वुचमुत अगर आ स्कूलस मज आसो बह हामो तुम यानी मैग्नेट आसान बार मैग्नेट तत बार मैग्नेट वो वह अगर तुम बार मैग्नेट एवेलेबल आह अगर तुम हार शू मैग्नेट तुचमुत हार शू मैग्नेट रेडियोस अगर तुम रेडियो आह वुचमुत रेडियोस अंदर आसान युस स्पीकर अमुक अत पे मैग्नेट लगित अगर तुम वुचमुत गोजान अगर अगर रेडियो गरस मज आज हेकु तुम वुचित आज ढक्न खोलन आज अंदर किन अत मैग्नेट आसान तुम वुचो अगर हसा तुम त्रो यानी ये तुम वुचो गो मैग्नेट गो हामो बह तुम एक्टिविटी अगर करो एक्टिविटी मज करो अन पेंसिल एक न मानो पेंसिल हम कर एक्ट एज रोलर्स गो इन पे कह चीज़ पक ये तुम गेल वुचान गेल त्रा तल क्या अत अर त्रा पे खाला अरो पे अर पकान ओर योर अम पे गेल खसान सिमिलर इज द केस कि अगर वो त्रो ये नम यस त्रो पेंसिल नमन पेंसिलन पे थवन नमन पे थवन मैग्नेट या लिखमुत एन बेक लिखमुत एस यानी मैग्नेट अत जो पोल अंद अकिस वन साउथ पोल ब्या गो नॉर्थ पोल थो अत पे योर अना ब्या मैग्नेट यह अना अत नज़दीक यत वुचो तुम यह नॉर्थ पोल यह साउथ पोल ये साउथ पोल निमुक यथ नॉर्थ पोलस निमो नज़दीक थोड़ा नज़दीक यह क्या कर यह कर अट्रैक्शन यानी अश पता कि अनलाइक पोल्स ऑफ द मैग्नेट अट्रैक्ट ईच अदर यम अनलाइक पोल्स हम कर अट्रैक्ट अनलाइक पोल गो यह साउथ यह नॉर्थ हम कर अट्रैक्ट ये अट्रैक्ट कर गो यह कर मदद गो नम ग रोल यानी नम पकन ब्रो नम पेंसिल गो यह मैग्नेट यह मैग्नेटस कुन यह खेचन वह अगर यह वो ये गो इथ कन त्र पेंसिल यह मैग्नेट इथ कन गो यह फिरो वो योर नॉर्थ योर नॉर्थ ये अनलाइक पोल्स अनलाइक पोल्स कर कर यम अनलाइक पोल्स अनलाइक पोल्स हसा कर अकिस रिपल्शन ये अकिस रिपल्शन कर गो यह नीर निम पे
यह गژھِ یور روٗل گوٚو یہِ ہسا ژَلہِ دوٗر نِمہِ نِش گوٚو یُس یہِ اَتھ ایٚکٹِوِٹی منٛز چھُ اَتھ ایٚکٹِوِٹی منٛز أسۍ وٕچھان أسۍ ہسا چھِ ایٚکٕسپیٖرینٕس کران یا چھِ کران أسۍ پُل یا چھِ أسۍ کران پُش ایٚکٕسپیٖرینٕس گوٚو وی ایٚکٕسپیٖرینٕس آیدر پُل آر پُش گوٚو یُس یہِ پُل تہٕ پُش چھُ یہِ ہسا چھُ فورس اَتھ چھِ أسۍ وَنان یہِ ہسا چھُ نان کَنٹیکٹ فورس گوٚو نِمتل طور اَسہِ فِکرِ یُس ہسا میگنیٹِک فورس آسان چھُ یہِ ہسا چھُ آسان نان کَنٹیکٹ فورس سِملرلی اگر تۄہہِ ریڈیو گرِ آسہِ تُہۍ کھوٗلِو یہِ ریڈیو گوٚو پَتہٕ تھٲیِو کیُل تُہۍ دوٗر یعنی شِستَرُک کیُل یہِ تھٲیِو تُہۍ دوٗر رَژھ کھنٛڈ اَتھ نزدیٖک نیوٗن تھوڑا ریڈیو وۄنۍ سا کیٛاہ کَرِ اَتھ یہِ چھُ لَمان اَتھ کِلِس اَنان چھُ اَتھ پانَس کُن یعنی فِزِکٔلی چھُنہٕ یہِ کَنٹیکٹ اَتھ منٛز آسان کینٛہہ مگر یہِ چھُ لَمان دوٗرے اَتھ اَنان چھُ اَتھ پانَس کُن رٔٹِتھ تَوَے چھُ میگنیٹِک فورس وَنان یہِ ہسا چھُ نان کَنٹیکٹ فورس یُس یہِ دوٚیِم قٕسٕم اَمیُک چھُ اَتھ چھِ أسۍ وَنان یہِ ہسا چھُ ایلیکٹروسِٹیٹِک فورس ایلیکٹروسِٹیٹِک فورس اگر تُہۍ وٕچھِو ایلیکٹروسِٹیٹِک فورس کیٛاہ گوٚو ایلیکٹروسِٹیٹِک فورسَس منٛز چھِ اَسہِ کَرٕنۍ کٲم اگر ہسا أسۍ اَنو پلاسٹِک سِٹرا اَتھ کَرو حِصہٕ یہِ تھاوو دوٗر ییٚلہِ أسۍ یِم زٕ یعنی اگر ہسا أسۍ اَنو سِٹرا أکہِ یہِ اَتھ کَرو زٕ حِصہٕ أسۍ اَکھ حِصہٕ ہسا تھاوُن گٔنڈِتھ بیٛاکھ حِصہٕ چھُ رَب کَرُن کَتھ سۭتۍ بیٛاکھ ہسا کَرُن یعنی پیپرٕ سۭتۍ ہسا کَرُن اَسہِ یہِ رَب گوٚو پَتہٕ اَنُن یہِ اَکھ حِصہٕ یَتھ أسۍ برونٛہہ کِنۍ یہِ چھُ یِوان أکہِ یہِ ہاوٕ بہٕ تۄہہِ گوٚو اَسہِ چھِ ییٚتٮ۪تھ ترٛٲیمٕتۍ تُہۍ وٕچھِو ییٚتٮ۪تھ نۄم چھِ مےٚ ترٛٲیمٕتۍ تِم نِکۍ نِکۍ کاغذ أکۍ یِتھ کٔنۍ یہِ ایٚکٹِوِٹی گژھِ اَصٕل پٲٹھۍ کلاسَس منٛز أکۍ چھِ نِم نِکۍ نِکۍ کاغذ مےٚ ترٛٲیمٕتۍ وۄنۍ چھُس بہٕ کَران کٲم گوٚو یُس یہِ چھُ مےٚ یہِ پٮ۪ن یہِ کَرَن بہٕ رَب کَتھ سۭتۍ یہِ ہسا چھُس بہٕ کَران رَب یعنی پنٛنِس مَستَس سۭتۍ تُہۍ مہ ٲسِو آواز تہِ بوزان گوٚو پَتہٕ اَنان بہٕ یَتھ نزدیٖک یہِ وٕچھِو سا یہِ کیٛاہ گژھِ أکیٛاہ یہِ چھِ گژھان یَتھ یہِ چھِ گژھان چِپکِتھ یَتھ یہِ چھا یِوان سَمٕجھ بیٚیہِ کَرٕ بہٕ وٕنکیٚنَس چھُس بہٕ پٮ۪نُک یہِ اٮ۪نٛڈ یہِ چھُس بہٕ کَران پنٛنِس مَستَس سۭتۍ کَران رَب یعنی اَتھ دِوان گَکھڑ مَستَس سۭتۍ یہِ چھُ تھوڑا بوٚڑ پَہَن ییٚکیٛاہ شاباش یہِ گژھِ مَس خۄشک آسُن اگر تُہۍ سکیل تہِ تُلِو سکیل سۭتۍ تہِ ہیٚکِو تُہۍ یہِ کٔرِتھ لۄکٕٹۍ لۄکٕٹۍ کاغذ پیٖنتۍ ترٛٲیِو اَکہِ وٕچھ سا یہِ کیٛاہ چھُ کھسان یَتھ یہِ چھُ دوٗرِ اَنان رٔٹِتھ یَتھ یہِ چھُ گژھان اَٹیچ اَتھ سۭتۍ گوٚو اَمیُک مطلب گوٚو ییٚلہِ ہسا أسۍ رَب کَرون کانٛہہ چیٖز اَتھ منٛز ہسا چھُ چارٕج گژھان ڈٮ۪ولَپ اَتھ منٛز چھُ ڈٮ۪ولَپ گژھان اَتھ منٛز ہسا چھُ ڈٮ۪ولَپ گژھان چارٕج یعنی ییٚلہِ أسۍ کانٛہہ چیٖز رَب کَرون اَتھ منٛز ہسا چھُ گژھان اَتھ منٛز چھُ چارٕج گژھان ڈٮ۪ولَپ تہٕ اَمہِ چارجہِ ہِنٛدۍ مدتہٕ سۭتۍ چھِ یہِ کَران چیٖزَن پانَس کُن اَٹریکٹ تہٕ یہِ فورس دَپان یُس یہِ فورس د فورس ایٚگزٲٹِڈ باے اے چارجِڈ باڈی آن اٮ۪نَدَر چارجِڈ آر اَنچارجِڈ باڈی یعنی یُس ہسا چارجِڈ باڈی فورس ایٚگزٲٹ کَرِ بیٚکِس چارجِڈ یا اَنچارجِڈ باڈی پٮ۪ٹھ اَتھ چھِ أسۍ وَنان یہِ ہسا گوٚو ایلیکٹروسِٹیٹِک فورس تہٕ اگر أسۍ یہِ فورس وٕچھو گوٚو دِس فورس کَمٕز اِن ٹُو پٕلے وٮ۪ن دِیر اِز نو فِزِکَل کَنٹیکٹ بِٹویٖن دَ ٹوٗ اوبجَکٹٕس ییٚلہِ یِم زٕ اوبجَکٹ یِمَن چھُنہٕ کٕہٕنۍ فِزِکَل کَنٹیکٹ آسان یہِ فورس چھُ توتہِ آپریٹ یہِ فورس چھُ توتہِ اٮ۪کٹ گژھان گوٚو اَتھ فورسَس وَنو أسۍ تیٚلہِ یہِ ہسا چھُ نان کَنٹیکٹ فورس گوٚو اگر أسۍ وٕچھو ایلیکٹروسِٹیٹِک فورس ہسا چھُ نان کَنٹیکٹ فورس یُس یہِ ترٛیٚیِم قٕسٕم اَمیُک چھُ اَتھ چھِ أسۍ وَنان یہِ گوٚو گرٛیوِٹیشنَل فورس یُس یہِ گرٛیوِٹیشنَل فورس آسیو سارنٕے تۄہہِ پَتہ اگر بہٕ أکہِ یہِ گوٚو مےٚ چھِ نِمٕژ پنٛنِچ کیپ رٔٹمٕژ اَتھَس کٮ۪تھ ییٚلہِ بہٕ یہِ یَلہٕ ترٛوو یہِ چھُ پٮ۪وان پانَے پَتھر یُس بہٕ یَلہٕ ترٛاوان یِتھ کٔنۍ یہِ چھُ پٮ۪وان پانَے پَتھر یہِ چھا سَمٕجھ یِوان گوٚو یُس تہِ چیٖز أسۍ اَتھ منٛز ترٛاوو اگر تۄہہِ کویِن آسیو اَتھَس کٮ۪تھ اگر تۄہہِ رۄپَے آسیو اَتھَس کٮ۪تھ یہِ کٔرِنۍ تُہۍ رِلیٖز گوٚو یہِ ہسا چھُ بِگِن گوٚو اِٹ بِگنٕز ٹُو موٗو چاو ڈاوُن وٲڈٕس یہِ ہسا چھُ یِوان کوکُن لاینہٕ یہِ ہسا چھُ وَسان بۄن کُن ہر کانٛہہ چیٖز اگر تُہۍ اَمبٕر وٕچھِو اَمبٕر ییٚلہِ کُلہِ پٮ۪ٹھ پٮ۪وان چھُ یہِ چھُ پٮ۪وان پَتھر گوٚو اگر پَشَس پٮ۪ٹھ کانٛہہ چیٖز آسہِ یہِ گژھِ ڈۄلہٕ اَتہِ یہِ چھُ پٮ۪وان پَتھر اگر أسۍ دِمو دارِ پٮ۪ٹھ آسو أسۍ گژھو ڈۄلہٕ اَتہِ أسۍ چھِ پٮ۪وان پَتھر اولچہِ کُلِس پٮ۪ٹھ ییٚلہِ کانٛہہ کھسہِ اگر أمِس لٔنٛڈ پھٕٹ تَلہٕ یہِ کیٛاہ چھُ گژھان یہِ چھُ پٮ۪وان پَتھر زٔمیٖنَس کُن گوٚو یہِ سورُے اَمیُک مطلب گوٚو یہِ زٔمیٖن ہسا چھِ لَمان یِمَن چیٖزَن پانَس کُن زٔمیٖن چھِ لَمان یِمَن چیٖزَن پانَس کُن یُس یہِ فورس چھُ ییٚمہِ فورسہٕ سان زٔمیٖن یِمَن چیٖزَن پانَس کُن لَمان چھِ اَتھ چھِ أسۍ وَنان یہِ ہسا گوٚو فورس آف گرٛیوِٹی یا سِمپٕل پٲٹھۍ چھِ اَتھ وَنان گرٛیوِٹی کیٛاہ چھِ وَنان اَتھ گرٛیوِٹی گوٚو یُس یہِ گرٛیوِٹی چھُ گرٛیوِٹی اگر تُہۍ وٕچھِو گوٚو گرٛیوِٹی چھِ ہر کُنہِ جایہِ ایٚکٕسپیٖرینٕس کَران أسۍ مگر یِم ہسا سانہِ جایہِ آسان چھِ یِمَن چھِ گرٛیوِٹی زیادٕ آسان تِمو جایو نِش یِم تھَزٕ آسان یعنی اگر ہسا پہٲڑی علاقہٕ وٕچھو أسۍ
यमन थोड़ा ग्रेविटी कम अगर सा मौदनी इलाक वो यमन ज्यादा तवे वो तुम इस आब आब हसा पका थजर पे कोकुन पका सैरस कुन गो यह हसा तवे फ्लो कर सैरस कुन तिकाज बिकॉज ऑफ द ग्रेविटेशनल फोर्स तो इस ग्रेविटेशनल फोर्स यह एक्ट गसान ये नसा दोन बॉडियन कहें कंटैक्ट ये दोन बॉडियन कहें कंटैक्ट इस अर्थ यह हसा कर ज्यादातर यानी ग्रेविटेशनल फोर्स अम अलाव तो यम त बॉडी दुनिया मज हम हसा अकिस पे कर यानी ग्रेविटेशनल फोर्स कर एक्सर्ट अकिस पे वो अगर वो गो अमन बाकिन ऑब्जेक्टन हूँ यह तूत कम आसान सह नजर सत यानी यह हसा वह वन नेग्लिजिबल मगर इस अर्थुक यानी ग्रेविटेशनल फील्ड यह दूर अत गो यह हसा यमन चीजन लमान पानस कुन गो तवे ग्रेविटेशनल फोर्स वनो ग्रेविटेशनल फोर्स नॉन कंटैक्ट फोर्स वह तुम आमुत समझ कि नॉन कंटैक्ट फोर्स क्या गो नॉन कंटैक्ट फोर्स मज वो नॉन कंटैक्ट फोर्स गो सो फोर्स ये फोर्सस अंदर दोन चीजन पान वी कंटैक्ट आने कह तो यम हसा बड़ कस्म अमन मज यानी गो मैग्नेटिक फोर्स बे इलेक्ट्रोस्टैटिक फोर्स बे हसा ग्रेविटेशनल फोर्स हम त्रे फोर्स यमन वन हसा नॉन कंटैक्ट फोर्सेस तो वह तुम आमुत समझ कि कंटैक्ट फोर्सेस क्या गई नॉन कंटैक्ट फोर्सेस क्या गई तो इंशाल्लाह इस आइंद इन वोल वीडियो अत मज पढ़ो अत मज पढ़ो प्रेशर क्या गो यानी फोर्स मकलो वो पढ़ प्रेशर क्या इंशाल्लाह इस प्रेशरस मुतल्लिक करो कत आइंद इन वलिस वीडियोस मज तीस कालस इजाज़त खुदा हाफिज।